ییٚتہِ چھُ طلاق گوٚمُت أکِس خاندرس۔ طلاق۔ کتہِ؟ پیرواڑِ منٛز۔ یہِ ٲس دیندار کوٗر۔ أمِس چھُ خاوند ونان، "ژٕ کیٛاہ چھکھ نہٕ ماڈٲرٕن کِہیٖنۍ، مےٚ چھِ پٔژھۍ یِوان، ژٕ چھکھ نہٕ ترنٕے پژھٮ۪ن نِش۔" یہِ چھِ ونان أمِس، "مےٚ چھُنہٕ اجازت دیُتمُت ربن، مےٚ چھُنہٕ اجازت دیُتمُت وۄپر مردن نِش اژنس محمد رسول اللہ صلی اللہ علیہ وسلم۔ نسا بہٕ چھُس ماڈٲرٕن لڑکہٕ، مےٚ چھِ دوس یِوان، مےٚ چھِ پٔژھۍ یِوان، تِم چھِ مےٚ دپان، یہِ کیٛاہ چھِ چٲنۍ خاندارِنۍ بیکوٲرڈ؟ یہِ چھَنہٕ اَسہِ سٔروِسٕے کران، یہِ چھَنہٕ اَسہِ دستارخانٕے ترٛاوان۔" نتیجہٕ درٛاو، گوٚبُر میون، عزیز میون، شفیق میون، یہِ کوٗر گٔے پنُن پان امہِ گرٕ منٛز الگ کرنہٕ خٲطرٕ تیار، مگر کمپرومائز کوٚرُن نہٕ حیاہس تہٕ اخلاقس سۭتۍ کینٛہہ۔ سبب بنیو یہِ، کیازِ تٔر نہٕ وۄپر مردن نِش کیٛاہ ترٛاونہٕ خٲطرٕ؟ دستارخان ترٛاونہٕ خٲطرٕ، تِمن چاے تارنہٕ خٲطرٕ، تِمن سۭتۍ ہم کلام۔